آسہِ ہا یا جانور یا چاروٲے آسہِ ہا کانٛہہ تہِ، تِم سٲری چیٖز چھِ یتھ لگان۔ بہٕ کرٕ گُزٲرِش سارنٕے، کٲنٛسہِ زٔمیٖن مرلہٕ آسہِ ہا، یُس زن زٔمیٖن مرلہٕ دِیہِ، کم سے کم روزِ سُہ امہِ حالات بولہِ منٛز تہِ شٲملِ حال، یوٗتاہ زٔمیٖن مرلہٕ یا یوٗتاہ زٔمیٖن کنال لگان آسہِ۔ بہٕ کرٕ گُزٲرِش تۄہہِ سارنٕے، یِمو تہِ صبح پٮ۪ٹھ یتھ معاونت کٔر، تِمن کٔرِن آباد تہٕ شاد تھٲینکھ پروردگار۔ یِم وُنہِ تہِ امہِ حالہٕ یتھ تشریف انان چھِ مسجد پاکس اندر معاونت کرنہٕ خٲطرٕ، تِمن تہِ کٔرِن آباد ذاتِ پاکی حضرتِ اللہ جل شانہ۔ زیادٕ وقت نِنہٕ بغٲر کرٕ بہٕ عرض، مختصر عرضی روزِ تُہنٛدِس خدمتس منٛز، کیازِ علماء چھِ، یِم کرن تُہنٛدۍ دِل محظوظ پانے۔ مگر توٚتام تھاوٕ بہٕ گُزٲرِش کٔرِتھ تۄہہِ سارنٕے، مےٚ ونیو، تۄہہِ منٛز چھُنا ترٛیٚیِم نفر کانٛہہ یُس زن بولہِ منٛز ونہِ، بہٕ ہسا دِمہٕ 1,40,000 یا 50,000، تہٕ سُہ کرِ سبقت حٲصِل عبدالرشید وانی صٲبس۔ تِمنٕے کرٕ بہٕ گُزٲرِش بیٚیہِ لولہٕ والٮ۪ن، محبت والٮ۪ن، تِم کرن وٕنکیٚنس اتھ بولہِ منٛز پنُن پان پیش۔ یہِ چھُ وٕنکیٚنس سُنہری اکھ موقعہٕ۔ محمد امین لون ولدِ محمد عبداللہ لون، یِم سوزن سۄنہٕ سُنٛد بالی اکھ جورٕ مسجد پاکس۔ خدایا کرس قبوٗل، پننہِ دربارٕ کرس یٲری تہٕ یاوری۔ یِمو صبح پٮ۪ٹھ یتھ معاونت کٔرٕے، تِم سٲری کرُکھ کامیاب تہٕ کامران۔ ہا ربا، کیٛاہ کمی گژھِ چانٮ۪ن خزانن؟ یِتھ پٲٹھۍ ژےٚ کانٛہہ تہِ نفر آباد چھُتھ کوٚرمُت، تِتھے پٲٹھۍ کرتن سورُے أچھتل گام آباد۔ یِمن کرتہٕ پننہِ ڈیرٕ سیر، کٲنٛسہِ مہ تھاوُکھ اتھٕ دارُن، صرف تھاوُکھ پانس کُن محتاج۔ یتھ گامس منٛز یِمو ماجو بیٚنیو کوریو صبح پٮ۪ٹھ معاونت کٔر، اللہ تعالیٰ کٔرِن یِمن شاد تہٕ آباد۔ یتھ سٲرسٕے گامس منٛز یِمو مرد حضراتو سبقت کٔر معاونت کرنٕچ، رب کٔرِن تۄہہِ تہِ شاد تہٕ آباد۔ خداوندِ کریمہ سُہ سورُے۔ ماشاء اللہ، نعرہ تکبیر۔ نہ وٕچھِم پٔتِم ما چھِ کرنہٕ کتھٕے۔ ہتو زن چھُنہٕ کھیوٚمتُے کینٛہہ، صبح پٮ۪ٹھ آسِوٕ ترٛیٚیِم چاے چٔمٕژ۔ وۄنۍ چھا کم چاے کٔشیٖرِ؟ ییٚتہِ گٔے شامس اکھ چاے۔ پتہٕ ژیٖرۍ 10:30 ییٚلہِ شۄنٛگان، دپان بنٲیِو ٹیوٚٹھ تہٕ قہوٕ۔ گٔے بیٛاکھ چاے۔ پتہٕ گٔے صُبحٲے نُن چاے۔ تمہِ پتہٕ گٔے 10 بجہِ بیٛاکھ چاے۔ سارے چاے چٮ۪تھ چھُنہٕ تُہۍ کتھٕے کران۔ یہِ چھُ روٗفا جان۔ رافی، کیٛاہ چھُ لیکھان یہِ؟ زوجے نثار احمد لون، یِم چھِ 1,100 رۄپیہِ، یہِ نہ بہٕ ادلہِ بدل ونہٕ، امی موٗجوٗب ونیمو یہِ لیکھتو سیوٚد۔ 1,100 رۄپیہِ چھِ یِم سوزان مسجد پاکس، 100 رۄپیہِ بڑیو اپٲرۍ بیٚیہِ، یِم گٔے 10,300 رۄپیہِ۔ بہٕ کرٕ گُزٲرِش بیٚیہِ، 1,100 رۄپیہِ سوزان یِم مسجد پاکس۔ البتہ نعرن ہُنٛد جواب بوزٕ بہٕ بڑِ پہن، تِکیازِ رقم آو ہیوٚر پہن۔ نعرہ تکبیر، نعرہ رسالت، تعمیٖر مسجد شریف۔ لیکھ برابر۔ 5,100۔ نہ، یہِ چھُنہ، یہِ چھُ تِمن أتی وَنُن، اَپٲری۔ تیٚلہِ بَنہِ، یہِ بَنہِ 1,00,000 رۄپیہِ شام تام۔ 1,00,000 برابر۔ یِم چھِنہٕ ییٚتہِ کِہیٖنۍ۔ نہ، یُس وٕنکٮ۪ن دی اَپٲری، یِمن تہِ لیکھِو اَپٲری۔ یہِ چھُ علی محمد تانترے صٲب دَپان 1,35,000 رۄپیہِ، ماشاء اللہ۔ نعرہ تکبیر۔ خدایا، علی محمد تانترے صٲبنِس اتھ سٲرسٕے کاربارس کر بٔڑ برکت۔ یُس وٕنکٮ۪ن مسجد پنُن پھیوٚک دِیہِ، اللہ تعالیٰ کٔرِنس پگاہ جنتس منٛز امہِ کھۄتہٕ بٔڑ جاے عطا، انشاء اللہ الرحمن۔ اتھ پٮ۪ٹھ چھِ توقعات تہِ اَسہِ۔ علی محمد تانترے صٲب 1,35,000 رۄپیہِ دِوان مسجد پاکس۔ لولہٕ والٮ۪ن، محبت والٮ۪ن کرٕ بہٕ گُزٲرِش، بیٚیہِ ما کانٛہہ یُس زن ترٛیٚیِم نفر اتھ منٛز روزِ؟ نصرت زوجے مظفر احمد، یِم چھِ مظفر احمد لون، یِم چھِ سۄنہٕ سٕنٛز اکھ وٲج سوزان مسجد پاکس، أمۍ سٕنٛز خاندارِنۍ۔ وٕچھِو، یِم گٔے ماجہِ، یِم گٔے کورِ، یِم گٔے سانہِ بیٚنہِ، یِم وٕنکیٚنس مسجد چھِ دِوان پنُن سۄن، یِمن چھِ پتہ امہِ سانہِ سۄنہٕ سۭتۍ گژھِ نہٕ مسجد تیار کینٛہہ، مگر کم سے کم سُہ مصرٕ کِس تتھ بازرس منٛز تٔمِس بُجہِ خاتوٗنہِ ہُنٛد سۄ سۄنت ہیٚکہِ ادا گٔژھِتھ۔ ییٚمِس ییٚتہِ آو 1,000 رۄپیہِ بیٚیہِ، یہِ ییٚمِس نفرس۔ یہِ کُس چھُ؟ رحیم چوپان۔ دامادے وہاب چوپان۔ یِم چھِ 20,000 رۄپیہِ۔ اگر یہِ 21,000 دی ہا، أمِس اوس نہٕ کٕہٕنۍ پرواے۔ 20 یُس دی، تتہِ کیٛاہ گژھِ ساس سۭتۍ؟ 21 اوس، 21، وٕچھتا نا، ہُپٲرۍ بڑیو بیٛاکھ 1,000۔ کۭتیٛاہ گٔے؟ 11,000 تہٕ بہٕ وٕچھٕ نا کٔمِس، نہ، 300۔ 11,300۔ نعرہ تکبیر، نعرہ رسالت۔ ہے، ییٚمِس تہِ ہیٚیِو 1,000 بیٚیہِ۔ یہِ کُس چھُ؟ یہِ کُس؟ پتہ کیٛاہ لیکھان؟ ہے، یہِ کیٛاہ لیوٚکھُت؟ غلام حسن وانی ولدِ عبدالغنی، 1,100 رۄپیہِ سوزان، 100 ہپٲرۍ بڑیو بیٚیہِ۔ ییٚمِس تہِ اوس 1,000 رۄپیہِ ہیوٚن۔ اقرا امیٖن، اقرارا کِنہٕ؟ اقرا امیٖن لون، 5,000 رۄپیہِ سوزان مسجد پاکس۔ ہاں؟ یہِ 5,000۔ اچھا، 500 رۄپیہِ سوزان۔ یہِ چھِ سعدہ بانو زوجے عبدالرحیم چوپان۔ أمِس تہِ اوس 1000 سیُن علاوٕ۔ 10,000 رۄپیہِ سوزان مسجد۔ 10,000 ہپٲرۍ بڑیو بیٛاکھ 1000، گٔے 12,400۔ نعرہ تکبیر، نعرہ رسالت۔ بہٕ کرٕ گُزٲرِش، یہِ چھُ أکہِ بڑیو بیٛاکھ 1000 رۄپیہِ، محمد امین لون۔ اچھا، یہِ چھُ یِہوٚے والدہ، ولدِ احسن۔ بہٕ چھُس دَپان، تۄہہِ کوٗتاہ چھُو پوٚرمُت، خۄدایا رحم۔ 21,000 رۄپیہِ سوزان یِم مسجد پاکس، اللہ تعالیٰ کٔرِنکھ قبوٗل۔ یہِ چھُ 21,000 رۄپیہِ، بیٚیہِ ہپٲرۍ بڑیو 1000، گٔے 23,400 رۄپیہِ۔ بیٚیہِ اگر عبدالرشید وانی صٲبس کرو گُزٲرِش یا علی محمد تانترے صٲب دپان 1,35,000 رۄپیہِ کرو مسجد پاکس انشاءاللہ گۄڈٕنِچ کٔنۍ لاگنہٕ خٲطرٕ 1,35,000، یتھ منٛز دوٚیمِس نمبرس پٮ۪ٹھ عبدالرشید وانی صٲب 1,30,000 رۄپیہِ دِوان۔ تۄہہِ منٛز ما بیٚیہِ لولہٕ وول کانٛہہ، محبت وول کانٛہہ، یُس زن وٕنکٮ۪ن مسجد پاکس لول برِ، پننیو غٲبی خزانو منٛز کرٮ۪س معاونت ذاتِ پاکی حضرتِ اللہ جل شانہ۔ ٲسِن ساتہِ حسن، وٕنکٮ۪نٕے بوٗزِن سون خۄدا ییٚمہِ دربارٕچ التجا، ییٚمہِ دربارٕکۍ مُدعا تہٕ مقصد۔ رۄبا کرُن یہِ سورُے گام آباد۔ آباد صرف نہٕ ییٚمہِ موٗجوٗب کہِ رۄپیہِ سوزہکھ، یِم کرُکھ عملہِ رنٛگہِ تہِ۔ عبدالرشید وانی صٲبن یہِ ووٚن، تتھ پٮ۪ٹھ بوز بہٕ جواب بڑِ کہِ یِم تہِ کرن، یِم تہِ کتھ۔ یہِ چھِ صرف دوٚڑُے یوت کران، کتھ نہٕ کرٲنی۔ نعرہ تکبیر، نا ہُہ کہِ ہُم نہٕ کِہیٖنۍ ونان۔ نعرہ رسالت، تعمیر مسجد شریف۔ عبدالرشید وانی دپان برابر 1.5 لچھ رۄپیہِ، ماشاء اللہ۔ مےٚ ونیو یہِ گژھِ کم سے کم 5 لچھ رۄپیہِ تام گژھِ یہِ بوٗلۍ گژھٕنۍ۔ ماجد صٲب دِوان حضرتن ہُنٛد سٹوڈنٹ مٲلۍ سٕنٛدۍ، أمِس چھِ گُزریومُت مول، 500 رۄپیہِ۔ عبدالقادر وگے 500 رۄپیہِ نقدٕے سوزان مسجد پاکس۔ اللہ تعالیٰ کٔرِن أہنٛدِس مٲلِس مغفرت، خۄدا کٔرِنس کروٹ کروٹ جنت عطا۔ 1.5 لچھ رۄپیہِ دپان عبدالرشید، مگر یِم چھا زٕے گامس منٛز؟ یعنی مےٚ گوٚو أتھۍ پٮ۪ٹھ پریشان یہِ پان۔ مےٚ ونیو بیٚیہِ روٗزِو نفر ژور، یتھ چھِ کُن مسجد، مےٚ باسان ایلٕے یوت چھُو تۄہہِ یتھ بنٲومٕتۍ۔ یتھ یِن برابر 5-10 کنہِ یِمن کُنن منٛز۔ اوے کریاوم گُزٲرِش، بیٚیہِ پانٛژھ شےٚ نفر روٗزتو۔ یہِ چھا آمنہ اختر؟ آمنہ اختر زوجے محمد اقبال چوپان، 500 رۄپیہِ ایصال ثواب خٲطرٕ، خۄدا کٔرِنکھ تِمن مغفرت۔ بہٕ کرٕ گُزٲرِش تمام ارواحن کٔرِن مغفرت پروردگار۔ یہِ چھُ عبدالغنی حجام، 500 رۄپیہِ سوزان مسجد، اللہ تعالیٰ کٔرِن یہِ تہِ قبوٗل تہٕ منظوٗر۔ ماجن بیٚنٮ۪ن کورٮ۪ن کرٕ بہٕ بیٚیہِ گُزٲرِش، یِمو نہٕ وُنیُک تامتھ مسجد پاکس منٛز تشریف اوٚن۔ غلام قٲدر وگے 500 رۄپیہِ یِمن کوٚر مےٚ شاید۔ اللہ تعالیٰ کٔرِن یِمن مغفرت۔ بہٕ کرٕ بیٚیہِ گُزٲرِش ماجن بیٚنٮ۪ن کورٮ۪ن، یِمو نہٕ صبح پٮ۪ٹھ وُنیُک تامتھ تشریف اوٚن یتھ مسجد پاکس نِش، تِم انن تشریف۔ تہٕ مرد حضراتن کرٕ بہٕ بیٚیہِ گُزٲرِش، تۄہہِ منٛز چھُنا کٕہٕنۍ؟ عبدالرشیدن چھُ اوترٕ باجر تہِ ترٲومٕتۍ 40 ٹریکٹر، بیٚیہِ چھِ یِمو سِمٹہٕ گٲڑۍ تہِ دِژمٕژ مسجد پاکس، بیٚیہِ چھُ دپان 1.5 لچھ رۄپیہِ دِمہٕ بہٕ گۄڈٕنِچ کٔنۍ لاگنہٕ خٲطرٕ۔ اللہ تعالیٰ کٔرِن یِہنٛدِس تجارتس، کارس تہٕ بارس بٔڑ برکت۔ یہِ کینٛژھا کران آسہِ، تتھ منٛز کٔرِنس کامیاب تہٕ کامران پروردگار۔ بہٕ کرٕ بیٚیہِ گُزٲرِش تۄہہِ سارنٕے، ترٛیٚیِم نفر چھُنا کانٛہہ یُس زن اتھ بولہِ منٛز روٗزِتھ پنُن پان سبقتس منٛز، پہلس منٛز امہِ حالہٕ برونٛہہ برونٛہہ کرِ، تہٕ وٕنکیٚنس آسہِ الحمدللہ اللہ تعالیٰ سٕنٛزِ نظرِ عنایتہٕ سۭتۍ تِہنٛدِس مالس کرِ برکت پروردگار۔ بیٚیہِ چھا کانٛہہ لولہٕ وول، محبت وول؟ مےٚ دوٚپ ٲدۍ پٮ۪ٹھ أکہِ ماجن بیٚنٮ۪ن کورٮ۪ن منٛز اگر بیٚیہِ کٲنٛسہِ سۄنہٕ وَس چھُ یا باقٕے، وٕچھ سا، 3000 ہُرے میٲنِس، 12,400 تہٕ 3000 کۭتیاہ گٔے؟ 15,400۔ نا، یہِ ہن آو مےٚ سمجھ، تُہۍ چھِو سٲری دَکہٕ پاسٕے یوت گٔمٕتۍ، ییٖژ ہن آو مےٚ سمجھ۔ تۄہہِ چھُو نقلٕے یوت کوٚرمُت۔ محمد افضل لون، ولدِ غلام نبی لون، یِم دِوان 53,000 رۄپیہِ، ماشاء اللہ۔ نعرہ تکبیر، نعرہ رسالت، اسلام۔ مگر مرد حضرات تہِ چھِ کران الحمدللہ، مگر مےٚ ونیو ہۄتھ بولہِ منٛز روٗزِو کانٛژھا، تِکیازِ کم سے کم گژھِ عبدالرشید وانی صٲبس تہٕ ڈوٚکھ چھُنہ ضروٗری، ڈوٚکھ کانٛہہ گژھِ تِمن سۭتۍ سۭتۍ روزُن۔ ژور پانٛژھ کُن چھُ یتھ، پانٛژن کُنن لاگناوو پانٛژھ کنہِ الحمدللہ، مگر تِم پانٛژھ روزن تِہنٛدی نٲے۔ اوے کٔر مےٚ گُزٲرِش، محمد افضل لون صٲب دپان 53,000 رۄپیہِ کرٕ بہٕ پیش۔ 5-10 منٹ چھِ مےٚ نِش، 12 بجے برونٛہہ برونٛہہ گژھٕ بہٕ انشاءاللہ رخصت۔ بہٕ کرٕ گُزٲرِش، اگر توٚتامتھ اتھ بولہِ منٛز کانٛہہ روزِ، 1.5 لچھ رۄپیہِ چھُ دِوان عبدالرشید وانی صٲب، علی محمد تانترے دِوان 1,35,000 رۄپیہِ، ماشاء اللہ۔ بیٚیہِ ما کانٛہہ چھُ لولہٕ وول یُس اتھ بولہِ منٛز روزِ، گۄڈٕنِچ کٔنۍ لاگنہٕ خٲطرٕ کرِ انشاءاللہ سبقت۔ اللہ تعالیٰ کرِ تُہنٛدۍ خانہ آباد۔ ہسا گُل محمد گنایی، یِمن اوس 3000 ہیٚنۍ مےٚ باسان علاوٕ۔ گُل محمد گنایی، یِم چھِ 60,000 رۄپیہِ سوزان مسجد پاکس۔ نعرہ تکبیر، ہتو، اکھ چھُو نہٕ تُہۍ پونٛسہٕ دِوان، بیٚیہِ چھُو نہٕ اللہ اکبر ونان۔ نعرۂ رسالت، تعمیٖرِ مسجد شریٖف، یہِ چھُ گُل محمد گنایی دِوان 60,000 رۄپیہِ، ماشاء اللہ۔ مسجد پاکس خدایا آباد کرُس، یا اللہ، یہِ کینٛژھا ضروٗرت تہِ کرُس عطا۔ 60,000 رۄپیہِ سوزان، البتہ بوٗلۍ روٗز وُنہِ 1.5 لچھ رۄپیہِ۔ تتھ کرٕ بہٕ علی محمد تانترے صٲبس تہِ گُزٲرِش، بیٚیہِ ترٛیٚیمِس نفرس تہِ، اگر تۄہہِ منٛز کانٛہہ چھُ لولہٕ وول، تِکیازِ کانٛہہ نفر چھُ آسان دپان کھٔسِن کھٔسِن، ییٚلہِ یِم ژورن پٮ۪ٹھ تہِ واتن تیٚلہِ تہِ دِمہٕ بہٕ ٹاس، مگر توٚتام نہٕ ونان ناوا پاوا، مگر امہِ سۭتۍ چھُنہٕ لگان پتہٕ امہِ سۭتۍ مزٕ کِہیٖنۍ۔ واللہ، اگر ہیوٚر پہمتھ کھسہِ وٕنکیٚنسٕے کانٛہہ نفر 2 لچھن، 2.5 لچھن پٮ۪ٹھ، کم سے کم یتھ مسجد پاکس لگہِ امہِ سۭتۍ تھوڑا در پہن۔ بہٕ کرٕ بیٚیہِ گُزٲرِش لولہٕ والٮ۪ن، محبت والٮ۪ن، تمام ماجٮ۪ن بیٚنٮ۪ن کرو گُزٲرِش، سوٗٹ آسہِ، بوٗٹھ آسہِ، سۄنہٕ وَس آسہِ، کانٛہہ تہِ آسہِ، یتھ چھُ مسجد پاکس کینٛہہ تہِ لگان، اوے کرٕ بہٕ گُزٲرِش، یِم کٔرِو تُہۍ جمع، یِمن چھِ بوٗلۍ گژھان، بولہِ منٛز ہٮ۪کوکھ یِم کٕنِتھ، کٕننہٕ پتہٕ ہٮ۪کو تِم پونٛسہٕ مسجد پاکس پٮ۪ٹھ صرف کٔرِتھ۔ بہٕ کرٕ گُزٲرِش تِمن لولہٕ والٮ۪ن، عبدالرشید وانی صٲب دِوان 1.5 لچھ رۄپیہِ۔ تۄہہِ منٛز چھا کانٛہہ یُس زن دپان، بہٕ ہسا گژھٕ ہا اتھ 1.5 لچھس سبقت کٔرِتھ؟ یِم پٔتۍ کِنۍ تشریف تھٲوِتھ چھِ خاندار خاندار، یِمن کرو گُزٲرِش، یِم تہِ کرن مسجد پاکس معاونت۔ بہٕ کرٕ پتہٕ پننٮ۪ن یِمن علماہن انشاءاللہ یہِ سٲرٕے مایِک حوالہٕ، یِم کرن پتہٕ پنٕنۍ نوٗرٲنی کلمہٕ۔ نہ، سُہ چھُنہٕ بنٛد کرُن، بوٗلۍ چھِنہٕ بنٛد کرٕنۍ۔ بنٛد۔ یہِ کیٛاہ گوٚو؟ یہِ شبروزہ اختر زوجے مشتاق احمد لون۔ مے چھا کم پوٚرمُت کِنہٕ یِہوٚے چھُ کمزور؟ اکھ سۄنہٕ سٕنٛز وٲج کران چھِ یِم مسجد پاکس پیش، الحمدللہ۔ مےٚ دوٚپ، بہٕ چھُس آز PhD کران اسلامک سٹڈیز منٛز، مےٚ چھُنہٕ وُنہِ اردو وۄتھان، بہٕ کیٛاہ لیکھٕ تتہِ؟ یِہوٚے آیو مےٚ سمجھ۔ شبروزہ اختر چھِ زوجے مشتاق احمد لون، اکھ وٲج دِوان سۄنہٕ سٕنٛز۔ اللہ تعالیٰ کٔرِنکھ یہِ کامیاب تہٕ کامران۔ خدایا، یتھ سٲرسٕے مجلس منٛز یِمو وُنیُک تامتھ معاونت کٔر، یِمن سارنٕے کر غٲبی خزانو منٛز پنٕنۍ معاونت عطا۔ یا اللہ، یِم أمۍ سٕنٛدِ شبروزہ اخترٕنۍ 5100 زیوٗن مےٚ، زیوٗن نا مےٚ؟ 15,400 تہٕ 100 کوتاہ گوٚو؟ 500۔ گٔے 15,500 رۄپیہِ آے۔ یہِ وَنیو مےٚ، یہِ گٔے 2 مِنٹ۔ اگر بہٕ گنٹہٕ بیٚیہِ دِمہٕ نا أتھۍ، یہِ کَرٕ بہٕ رۄپیہِ لَچھ اَپٲری جمع۔ اَوَے کَریوم عرض أتھۍ پٮ۪ٹھ، اَتٮ۪ن یُس نفر بیٚہہِ، سُہ بوزِ میٲنۍ کَتھ گۄڈٕ۔ اگر اورٕ نفر دَپہِ 5000، أمِس چھُ دَپُن صرف 100 دِ علاوٕ۔ 500 100 علاوٕ، 1000س 100 علاوٕ، تِم گٔے 1100 رۄپیہِ۔ بہٕ کَرٕ گُزٲرِش۔ تۄہہِ کٔر غلام محی الدین تانترے 500 رۄپیہِ۔ أمِس چھا ماجہِ خٲطرٕ ایصالِ ثواب؟ أمِس چھِ موج گُزریمٕژ، خۄدا کٔرِنَس مغفرت۔ 500 رۄپیہِ سوز۔ نہ حظ، یہِ دیٖتن 5 رۄپیہِ، تیٚلہِ تہِ کَرٕ بہٕ، یہِ ما دیٖتن کِہیٖنۍ، تیٚلہِ تہِ کَرٕ بہٕ دعایہِ مغفرت۔ اللہ تعالیٰ کٔرِن أچھ تھل کٮ۪ن تمام ارواحن مغفرت۔ وۄنۍ نہٕ أچھ تھل سٕے یوت کینٛہہ، یِم تہِ مُسلمانو منٛز گُزریمٕتۍ، خۄدا کٔرِن تِمن سارنٕے مغفرت، سانٮ۪ن ارواحن سان۔ بیٚیہِ کٔرِن ییٚمِس ماجہِ تہِ مغفرت اللہ تعالیٰ۔ بہٕ کَرٕ گُزٲرِش بیٚیہِ، اگر ماجٮ۪ن بیٚنٮ۪ن کورٮ۪ن سوٗٹ بوٗٹھ آسہِ یا سۄن آسہِ یا ترٛام آسہِ، ٲدۍ پٮ۪ٹھ وَنیٛاو مےٚ نٔٹۍ چھِ ویسٹ چیٖز، مگر وُنہِ آو مےٚ باسان سُے اَکَے۔ سموار چھُ آسان گرِ، اگر نہٕ تۄہہِ پونٛسہٕ چھِ چندس، توتہِ ہیٚکِو تُہۍ سموار سۭتۍ یتھ مسجد معاونت کٔرِتھ۔ بیٚیہِ کَرٕ بہٕ گُزٲرِش، پرٛٲنۍ تِم ٹوٗرۍ تہٕ بالٹی چھِ گرِ بِہِتھ، کُنہِ کامہِ ہِنٛدۍ نہٕ تہٕ کُنہِ کارٕکۍ نہٕ، واللہ، تِم تہِ کرو انشاءاللہ پیش مسجد پاکس۔ اللہ تعالیٰ کرِ تُہنٛدۍ خانہٕ آباد۔ جمیلہ اختر زوجے۔ پنٕنۍ معاونت، الحمدللہ، یتھ مسجد پاکس، یِمن چھُ محبت ییٚمہِ مسجد ہُنٛد، یِمن چھُ لول یتھ مسجد ہُنٛد۔ یِمن کرٕ بہٕ گُزٲرِش بیٚیہِ، یِمو منٛز اگر بیٚیہِ کانٛہہ لولہٕ واجِنۍ آسہِ، موج بیٚنہِ کانٛہہ، تِم تہِ کرن انشاءاللہ۔